فرموک اے صحابہ میانس امتس زک وانس کم کیا دیتس کہتا ما بین ستین و سبعین شیٹ پر ستت تان کیا دویمین لفظن مز اے صحاب صحابو بچی سو شیٹ پر ستت درمیان یہ تھی شیٹ پر یتن دون حتن تا ترین حتن ہن تو اجروز بھی زیانس مز تاک مز روز جاؤن تو نیوک تشریف ما بین ستین و سبعین ات درمیان نیوک ویا فرموک یت امتس کہ میانی امت مکر وقت ضائع کیا مپرار باس ہت وہر تو ڈڑ ہت وہر تہ آسک نی کی چانی وانس تہ آس مابین ستین و سبعین توچ واریہ بزرگو دعا مومت پروردگارس خدایا ترہوٹ ہیور تھجنس یت کی کیا ترہوٹ ہیور تھجن تمہ برونٹھی نیز تہ پتن کی بہرحال ییلہ وانس کم دس کیا دس کم دس کام چھ زیادہ کام چھ فرما تیل کت کٹ کمائی یہ اگر اکس امتس پانچ ہتھ وری وانس بنی اسرائیلس من روزان کت مز پرانے وقت گزرو پت سہ تو یمس امتس شیٹھے وری وانس شیٹھ پہ ستھ تان تات من تہ گیس دہ پندہ وری گندنس درکنس ست بلکہ آج شیٹھ وہر تہ آسان موبائلس پہ کارٹونس گندن کت کیا آسان گندن دوستو نابالغ آسان دون قسم ہند کم قسم آ گو وانس اعتبار نابالغ آسن کیا بیا گو فہم اعتبار نابالغ آسن کیا چھا یہ بزرگ فرماون خلق اطفال اند جز مس خدا فرماون لوگ شر لوگ کیا چھ لوگ شر چاہے دور آسان سفید تہ گمس شر یہ اطفال جز مس خدا کیا البتہ صرف چھ سہ شر کی یم خدائے پرزنو یم خدائے انیس بالغ کیا یمو من سن سی کہیں بالغ مثل نابالغ یوت جز رہیز نہ از ہوا البتہ سو یوت چھ بالغ اس یمو تماشہ من نبر خواہشات من نبر دراو حضرت شیخ سعدی شیرازی اس فرماون چہل سال عمر عزیزت بگزشت یا عزیزت گزشت تا ساتھی وری گزرے ساتھی وری مزاج تو از حال تفری نگش مگر مزاج اعتبار چھ لکٹ شور کیا شور سیودی کتھا اس پانچ ہٹ وہر کارٹون آچن کیا وچن سہ شر کن بوڑھ کیا اس تماشن سی اس ڈراما آچن کیا ڈراما آچن اور وچن پتہ کی کس رت کوتا کال چھس توے فرموک میون امت گوس تیار روزن لکچار پٹھے کہ اس تت عالمس من گھن اس عالم وچمت چھ منزل واریہ بتھ کیا اور سفر چھ سہ سب منزل چھ آج تم وچمت کہین پرسو کس پرسوس کیا حاجس پرسو کیا حاجس پرسو ہے جہازس مز کیا کرن اور طواف کت کٹ کرن کیا سہ آمت اور واپس بھی تک کیا مگر اس دنیا من درو تمہ زن پرسان ٹھیک معاملہ کور پتہ پتہ کیا سپدو یہ تک کت کس ون